فرموان انس رضی اللہ عنہ ونا نبی صلی اللہ علیہ وسلم فرمو ثلاث من کن فیه تر چیز یمس مز آسن وجد حلاوت الایمان سلب ایمانش حلاوت سلب ایمانش مٹھاس سلب یم ساری چیز یہ اس ونی ذکر کور اطمینان سکون راحت پت کیا فرمو ان یکون اللہ ورسولہ احب الیہ مما سواہما أمس قاسي الله تعالى بيتم سن رسول صلى الله عليه وسلم تمن بغير يمتشي تمو ساري بمس قاسي أمس تمو ساري خط تورد قاسي أمس آسون الله تعالى بيت رسول الله صلى الله عليه وسلم شوف من يشور من نيوت بل كي أمس قاسي آسون بزيد بيت عمر بن الخطاب رضي الله عنه أكساد يا رسول الله صلى الله عليه وسلم تو يس شمع تمام لكو خط تورد لكن پان نفس خط نظر شو من تورد أمس مطلب گو مطلب یُتھُے کانٛہہ نفر کٲنٛسہِ وَنہِ ژٕ چھُکھ مےٚ ٹوٹھ ساروی کھۄتہٕ لیکِن پنٛنہِ نفسہٕ کھۄتہٕ نہٕ اگر کُنہِ ساتہٕ تیُتھ مُصیٖبت یی یَتھ منٛز أمِس اَکہِ طرفہٕ پنٛنِس نفسَس یی مُصیٖبت بیٚیہِ طرفہٕ آسہِ ہُمِس شخصَس یہِ کٔمِس دی تیٚلہِ ترجیح پنٛنِس نفسَس رسول اللہ صلی اللہ علیہ وسلم چون ایٖمان چھُنہٕ مُکمل کِہیٖنۍ تہِ عمر بن الخطابن کوٚر تھوڑا غور و فِکر پَتہٕ ووٚنُن تُہۍ حظ چھُو مےٚ پنٛنہِ نفسہٕ کھۄتہٕ تہِ وۄنۍ زیادٕ ٹٲٹھ یا رسول اللہ صلی اللہ علیہ وسلم فرموہس الان یا عمر اے عمر وۄنۍ کوٚرُتھ ژےٚ پَنُن ایٖمان مُکمل یِہوے چھُ تیٖتِس کالَس چھُنہٕ سون ایٖمان کامِل کِہیٖنۍ ییٖتِس کالَس نہٕ اَسہِ ٹوٹھ آسہِ محمدُر رسول اللہ صلی اللہ علیہ وسلم گوٚو گۄڈنِچ خصلت یَتھ مُتعلِق رسول اللہ صلی اللہ علیہ وسلم فرمو ییٚمہِ سۭتۍ اللہ تعالیٰ أمِس ایٖمانُک مٔدریر کَرِ عطا ایٖمانٕچ مِٹھاس کَرِ عطا ایٖمانٕچ حلاوت کَرِ عطا فرموُکھ اللہ تعالیٰ تہٕ بیٚیہِ تٔمۍ سُنٛد رسول صلی اللہ علیہ وسلم گژھن أمِس آسٕنۍ باقیو ساروی کھۄتہٕ زیادٕ ٹٲٹھۍ گوٚو یہِ چھُ گۄڈنِچ خصلت اَتھ منٛز کَران ذِکِر رسول اللہ صلی اللہ علیہ وسلم اور دوٚیِم فرموُکھ وَن یُحِب المرء لا یُحِبُّهُ الا للہ اور ییٚلہِ یہِ کٲنٛسہِ شخصَس سۭتۍ محبت کَرِ کٲنٛسہِ تہِ شخصَس سۭتۍ ییٚلہِ یہِ محبت آسہِ کَران یہِ آسہِ نہٕ تٔمِس سۭتۍ محبت کَران لیکِن اللہ تعالیٰ سٕنٛدِ خٲطرٕ کٲنٛسہِ شخصَس سۭتۍ ییٚلہِ أمِس محبت آسہِ کَمہِ سٕنٛدِ موٗجوٗب آسٮ۪س رۄبہٕ سٕنٛدِ خٲطرٕ یِتھ پٲٹھۍ أسۍ نٮ۪ماز چھِ پَران رۄبہٕ سٕنٛدِ خٲطرٕ زکات چھِ دِوان رۄبہٕ سٕنٛدِ خٲطرٕ حج چھِ کَران رۄبہٕ سٕنٛدِ خٲطرٕ ییٚلہِ یہِ محبت تہِ آسہِ کٲنٛسہِ شخصَس سۭتۍ کَران سُہ آسہِ کَران کٔمۍ سٕنٛدِ خٲطرٕ رۄبہٕ سٕنٛدِ خٲطرٕ اور ترٛیٚیِم فرموُکھ وَن یَکرہ اَن یعوٗد فی الکُفرِ اور یہِ آسہِ ناپسنٛد کَران کہِ یہِ کیٛاہ گژھِ بیٚیہِ کُفرَس منٛز واپَس کَما یَکرہ اَن یُقذف فی النار یِتھ پٲٹھۍ ناپسنٛد چھُ کَران کہِ یہِ لَگاونہٕ کَتھ منٛز نارَس منٛز نارَس منٛز ما کَرِ کانٛہہ پَسنٛد نَفر کہِ بہٕ گوٚژھُس نارَس منٛز یُن لَگاونہٕ بہٕ گوٚژھُس دَزُن اللہ تعالیٰ دِیِن نجات دَزنہٕ نِش اللہ تعالیٰ کٔرِن اَسہِ عافیت عطا فرمو رسول اللہ صلی اللہ علیہ وسلم ترٛیٚیِم کالٹی چھِ ییٚلہِ أمِس اللہ تعالیٰ ہَن ایٖمان کوٚر عطا ییٚلہِ أمِس اللہ تعالیٰ ہَن ہِدایت کوٚر عطا یہِ آسہِ ناپسنٛد کَران تِتھَے پٲٹھۍ اَتھ کُفرَس منٛز بیٚیہِ واپَس گژھُن گُمرٲہی منٛز بیٚیہِ واپَس گژھُن یِتھ پٲٹھۍ اَکھ شخص ناپسنٛد کَران چھُ یہِ کَتھ منٛز یہِ لَگاونہٕ نارَس منٛز گوٚو یِم فرمایہِ ترٛےٚ کالٹی رسول اللہ صلی اللہ علیہ